بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر ہٮ۪تھ چھُس بہٕ بیٚیہِ اَکہِ پھِرِ تُہُنٛد میزبان سید عابد حسین گوہر حٲضِر خدمت۔ تۄہہِ سارنٕے دوستن ہُنٛد شُکریہ زِ تُہۍ چھِو یہِ چینل برٛونٛہہ پکناوان تہٕ مرثین ہُنٛد شوق پانس منٛز پٲدٕ کران، مرثین ہُنٛد یہِ فن زِندٕ تھاونس منٛز پنُن اکھ کلیدی رول پیش کران۔ تۄہہِ سارنٕے چھم گُزٲرِش زِ یِتھے پٲٹھۍ روٗزِو یہِ چینل لایک کران، سبسکرائب کران تہٕ پنٕنۍ تاثرات مےٚ تام واتناوان۔ واریاہ دوست چھِ مےٚ کمنٹ کران، یِمن کینٛژن دوستن ہٕنٛدۍ ناو یژھٕ بہٕ ضروٗر ہیوٚن۔ یِم چھِ تِم دوست یِم لگاتار کمنٹس کران چھِ ییٚمہِ چینلہِ ہٕنٛدٮ۪ن ویڈیوَن پٮ۪ٹھ۔ یِم چھِ احمد رضا، یاور عباس، محمد قاسم، یوٗ سجاد، بشیر شام، رئیس حسین، عرفی سیدہ، وسیم احمد، جرنلسٹ شائستہ، قرۃ العین، سہیل عباس، ناجو زمرود، عبدالرحمان، مہران علی، محمد عباس، شوکت علی، احمد شاہ، سید مقبول، سجاد حسین، سید مدثر علی، سیدہ شبروز، شیر علی، ناظم ملک، غلام محمد، محمد عباس، دلشادہ بانو، منظور حسین پرے، کتاب کیڑا، عابد موتی، ظفر علی خان تہٕ باقی کینٛہہ دوست۔ یِم ٲسۍ کینٛہہ ناو یِمو زن حال حالٕے پنٕنۍ کمنٹ کٔرمٕتۍ ٲسۍ، تہٕ یِمنٕے کمنٹن منٛز، تاثراتن منٛز چھُ اکھ تاثر محمد قاسم صٲبُن۔ یِم چھِ لیکھان، سید صاحب السلام علیکم، آپ بہت اچھا کام انجام دے رہے ہیں، آپ کی آواز میں سوز و گداز بھی ہے۔ کل ہم آپ کی مجلس مضمون جہاد سن رہے تھے، سب گھر کے افراد پھوٹ پھوٹ کے رو رہے تھے، جزا فزا بھی ہوا۔ اللہ تعالیٰ آپ کو جزائے خیر عطا فرمائے۔ آخر میں ایک تجویز جو کہ میں عرض کرنا چاہتا ہوں، اگر آپ دو یا تین مومنین کو اور بلاتے تاکہ سر اور تال، لے اور وزن کی کمی محسوس نہ ہوتی۔ یہ ایک تجویز ہے، برا نہ ماننا، میں آپ کی ناراضگی خریدنا نہیں چاہتا ہوں۔ باقی جہاں تک میں نے دیکھا ہے اور آپ کو سنا ہے، آپ کے اندر ایک بڑا ذاکر حسین علیہ السلام چھپا ہوا ہے۔ محمد قاسم صاحب، آپ کا بہت بہت شکریہ، آپ کی تجویز سر آنکھوں پر، لیکن کچھ مجبوری ہے اور کچھ میری خواہش ہے، میرا جو مقصد ہے وہ یہ ہے کہ وزن کی ایک بیس دینا، ایک ڈیفالٹ دینا، اس کے بعد طرح طرح کے علاقوں میں طرح طرح کے وزن پائے جاتے ہیں، یا کئی ذاکروں کا اپنا لحن ہوتا ہے، وہ اونچی آواز میں پڑھتے ہیں، کوئی نیچی آواز میں پڑھتا ہے۔ میرا مدعا اس وزن کی بیس آپ کو دے رہا ہوں، اور ساتھ میں میرا مقصد آپ کو ایک صحیح اسکرپٹ، صحیح تحریر ملے، یہی میری کوشش ہے۔ آپ کی دعاؤں کا طلبگار رہوں گا۔ باقی دوستوں سے بھی گزارش ہے کہ وہ اپنے کمنٹس کھل کے، دل کھول کے دیں، جو میرے لیے حوصلہ افزا بات ہوگی۔ ایک بار پھر آپ سبھی دوستوں کا، آپ سبھی مومنین کا بہت بہت شکریہ۔ تہٕ ؤلِو شروع کرو مضموٗنہِ نرگسٕچ یہِ بیٛاکھ چیٖر۔ نتہٕ گژھ نجف، ییٚتہِ چھُ چشمہِ عالمس مرقدا۔ کران موردم أچھن ہٕنٛدۍ لال مے بیستہٕ اما ییٚلہِ وُچھن پننیو لالو کھۄتہٕ روشنی میانٮ۪ن چشمہِ بلبل فروش۔ روزکھ نہٕ رویا پننِس خۄفتس روشن۔ لیکھنا بیاضِ چشمس تِتھِس شاہ سُنٛد مداح۔ سوزن میٚژ گانہٕ تارن گہس کٔرِتھ مِستہٕ۔ اما بہٕ چھُس کُلہِ چیٖن گُلشن مانیُک بادبیٖن، مےٚ کر پوشے۔ رچھم چشمہٕ زخمہٕ نِش عینِ عنایت علی چھُم جوشے۔ میٲنِس قرۃ العین فِکرس رچھ از کھۄردِ پیرِ کھۄر چھُ از غایت تازگی و نازگی، دہان گُنچس رٹان کھۄر۔ سپُن شاہ سٕنٛدِ نامہٕ میون نامے عینِ گٔے نا۔ جنتُک روضے عینا پرے ہزار داستانا۔ سپنس گلزار من کار گلو چھُ خاتہٕ میون ریحان و سنبلو۔ لگہِ میٖل سۄرمہٕ بدل دیدے حور العینس میون گژھِ روشن قلمو۔ سمن جنت، سمن رضوان تہٕ حورے سمن۔ بہٕ کٕنکھ نہٕ مدحُک کلمو۔ ہے میانٮ۪ن کتھن مٔلۍ حضرت زہرا، بیٚیہِ کس چھُ قدرا قۭمتس ٹھہریس زہرا۔ اللهم صل على محمد وآل محمد. التماس دعا.